بسم اللہ الرحمن الرحیم۔ جماعت ٲٹھِم، کٲشُر ٲسۍ أسۍ پران۔ اَسہِ پوٚر یَوٕ اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ آز چھُ یِم سوال، سوالن ہُنٛد جواب وَنہٕ بہٕ، یہِ آسہِ کِتابہِ منٛزٕے، تُہۍ تُلِو پتہٕ آرام سان۔ وَنہٕ منٛز کُس کُس فٲیدٕ دِنہٕ وول چیٖز چھُ حٲصِل سپدان؟ یہِ کیٛاہ چھُ لیکھِتھ کہِ وَنہٕ منٛز چھُ، اَتہِ چھُ مکان، کٔدلہٕ، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ ربر چھُ کُلیو نِش حٲصِل سپدان۔ کاغذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مُہیا کران۔ اگر کاغذ آسہِ ہے نہٕ، اِنسانن آسہِ ہے نہٕ ییٖژاہ ترقی پٲومٕژ۔ وَن چھُ زالُن تہِ یاف کران۔ وَنن منٛز چھِ تِم لۄکچہِ بوٗٹہٕ تہِ پوشہِ سۄلبہٕ سۄلبہٕ آسان، یِمن دوا چھِ بناوان۔ یعنی یہِ چھُ اَتھ سوالَس جواب کہِ یُس یہِ وَنان چھُ کہِ وَنو منٛز کٕم فٲیدٕ چھِ اَسہِ حٲصِل گژھان۔ پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تَہہ کیٛازِ چھُ ضروٗری بچاوُن؟ اَتھ چھُ جواب کہِ پیٚٹھِم تَہہ چھُ، پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم حِصہٕ چھُ اَمہِ موٗجوٗب ضروٗری بچاوُن، تِکیٛازِ اَمی سۭتۍ چھِ پیداوار کھسان۔ یِہوٚے چھُ، یہِ چھُ زرخیز آسان تہٕ اَمی سۭتۍ چھُ پیداوار کھسان۔ سوال نمبر 3 چھُ، پیداوار دِنہٕ وٲلۍ زٔمیٖنُک پیٚٹھِم تَہہ روڑٕ گژھنہٕ نِش بچاونہٕ باپتھ کیٛاہ پَزِ کَرُن؟ اَسہِ پَزَن کُلۍ لاگٕنۍ۔ ییٚلہِ أسۍ کُلۍ لاگو، تِم چھِنہٕ پَتہٕ دِوان تیز روٗدَس وَسنہٕ کینٛہہ، تِم چھِ اَتھ یہِ پیٚٹھِم حِصہٕ بچاوان۔ وَن کِتھ کٔنۍ چھُ سٔہلابُک زور کم کرنس مدد کران؟ ییٚلہِ اورٕ روٗد وسان چھُ تیز، یِم چھِ تیز روٗد پانس پٮ۪ٹھ رٹان، پتہٕ چھِ یِم یہِ وارٕ وارٕ بۄن کُن تراوان۔ تَمہِ پتہٕ ییٚلہِ یہِ وارٕ وارٕ بۄن، یہِ چھُ وسان کُمن منٛز؟ یہِ چھُ شرٛپان موٗلن منٛز، یہِ چھُنہٕ اورٕ یورٕ ژلان کینٛہہ۔ اگر یہِ تیز وسہِ، یِتھ کٔنۍ یہِ وسان چھُ اورٕ جنگلو پٮ۪ٹھ وسہِ یہِ آب تیز، یہِ وسہِ کۄلن منٛز، سٔہلاب کھسہِ، مگر یِم چھِنہٕ اَتھ تراوان زورٕ یَلہٕ کینٛہہ۔ سبز پنہٕ ؤتھرن کیٛازِ چھُ نوزُک لیبارٹری وننہٕ آمُت؟ یِمن چھُ یہِ پوٚر اَسہِ یہِ سبق، یِمن چھُ اَمہِ موٗجوٗب آمُت نوزُک لیبارٹری وننہٕ، تِکیٛازِ یِم چھِ آکسیجن پٲدٕ کران۔ اگر وَنن منٛز سٲری کُلۍ ژَٹنہٕ یِن، تیٚلہِ کیٛاہ سپدِ؟ تیٚلہِ گژھِ زٔمیٖن سٲرٕے بنجر، یَتھ بَنہِ ریگِستان، نہ روزو أسۍ کُنہِ تہٕ نہ روزِ کانٛہہ چیٖز، دُنیا گژھِ ختم۔ پَتہٕ چھُ وَنان، ضروٗری کیٛازِ چھُ وَنن ہٕنٛز رٲچھ کَرٕنۍ؟ وَنن ہٕنٛز رٲچھ کَرٕنۍ تہِ، تِکیٛازِ اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ زیادٕ کھۄتہٕ زیادٕ کُلۍ نوراوٕنۍ، تِکیٛازِ ییٖتیٛاہ أسۍ زیادٕ کُلۍ نوراوو، تیوٗتاہ گژھِ زیادٕ آکسیجن پٲدٕ، تیوٗتاہ روزن اِنسان ٹھیٖک۔ ماحول صاف تھاوُن، اگر أسۍ ماحول صاف تھاوو نہٕ کینٛہہ، تیٚلہِ کیٛاہ گژھِ؟ نتیٖجہٕ نیرِ أسۍ گژھو سٲری بٮ۪مار۔ وٮ۪ژھنَے کٔرِو، وَن چھُ تہٕ اَن چھُ۔ اَمیُک وٮ۪ژھنَے چھُ یِہوٚے کہِ ییٚلہِ جنگل چھُ، تیٚلہِ چھِ أسۍ تہِ۔ خۄدا دِیِن نجات، اگر أسۍ جنگلن ژَٹُن لوگ وغیرہ ہُہ یہِ، نتیٖجہٕ نیرِ کہِ سٲنۍ زندگی تہِ گژھِ تباہ۔ وَن چھُ جاناوارن ہُنٛد مالیُن۔ وَن چھُ، تِکیٛازِ یِم جاناوار چھِ، تِم چھِ أتی وَننَے منٛزٕ بیٚہوان۔ وَن چھُ پَشَن ہٕنٛدۍ چھَپَن جاے، تہٕ یِم جاے چھِ، یِم جنگلی جاناوار چھِ، ہاپت چھُ، سٕہہ چھُ وغیرہ، تِمَن چھَپَن جاے کَتہِ چھِ؟ تِمَن چھِ جنگلَسٕے منٛز، تِم چھِ جنگلَسٕے منٛز روزان۔ تِہُنٛد گَرٕ تہِ گوٚو یِہوٚے، بار سورُے گوٚو یِہوٚے۔ پَتہٕ چھُو تۄہہِ وَنان اِشارٕ ناوُت۔ اِشارٕ ناوُت چھِ أسۍ تَتھ وَنان، ییٚمہِ سۭتۍ أسۍ کٲنٛسہِ کُن اِشارٕ کَرو۔ مثال کے طور پر اُردو پٲٹھۍ چھُو تُہۍ وَنان یہ، وہ، ٹھیٖک؟ یِتھَے کٔنۍ چھِ کٲشرِس منٛز تہِ، یِمو سۭتۍ أسۍ کٲنٛسہِ کُن اِشارٕ کَرو، تِم گٔے اِشارٕ ناوٕتۍ۔ وۄنۍ چھِ اَسہِ وٕچھِنۍ کٲشرِس منٛز کٔژ اِشارٕ ناوٕتۍ چھِ۔ نمبر 1 چھُ کٲنٛسہِ شخصہٕ سٕنٛدِ ناوتہٕ بدل یُس ناوُت استعمال سپدان چھُ، سُہ گوٚو شخص اِشارٕ ناوُت۔ اگر أسۍ کٲنٛسہِ سۭتۍ کُنہِ شخصس کُن اِشارٕ کرو، تَتھ چھِ أسۍ وَنان شخص اِشارٕ ناوُت۔ مثال، بہٕ گوٚوُس بہٕ پَنُن پان، أسۍ، أسۍ گٔے ہم سٲری، مےٚ، مےٚ گوٚو میں، ہُہ گوٚو وہ، ہُم گٔے وہ سب، سُہ، سُہ گوٚو وہ۔ ٹھیٖک، یِمو سۭتۍ کیٛاہ چھُ گژھان؟ کٲنٛسہِ نفرَس کُن چھُ گژھان اِشارٕ۔ ییٚلہِ کٲنٛسہِ نفرَس کُن اِشارٕ گژھِ، تَتھ کیٛاہ وَنو؟ تَتھ وَنو، یہِ ہسا گوٚو اِشارٕ ناوُت، شخص اِشارٕ ناوُت۔ یُس اِشارٕ ناوُت چیٖزَس، شخصَس یا جایہِ کُن اِشارٕ کَرِ۔ اگر کانٛہہ چیٖزَس کُن تہِ کَرِ، شخصَس کُن تہِ کَرِ، جایہِ کُن تہِ کَرِ، تَتھ چھِ وَنان ہاوُن اِشارٕ ناوُت۔ کیٛاہ چھِ وَنان؟ ہاوُن اِشارٕ ناوُت۔ مثال، یہِ، یہِ ہیٚکہِ موٚہنیوٗ تہِ ٲسِتھ، چیٖز تہِ ٲسِتھ، پرٛٮ۪تھ کانٛہہ۔ یِم، یِم تہِ ہٮ۪کَن موٚہنی تہِ ٲسِتھ، چیٖز تہِ ٲسِتھ۔ ہُہ، ہُم، ہُہ۔ یِم اِشارٕ ناوٕتۍ کٲنٛسہِ شخصَس یا چیٖزَس کُن اِشارٕ کَران، مگر غٲر واضح آسان۔ یعنی اِشارٕ ناوُت چھُ اَکھ، یُس شخصَس کُن یا چیٖزَس کُن اِشارٕ، مگر غٲر واضح چھُ، وضاحت چھَنہٕ اَتھ گژھان کینٛہہ، فِکرِ چھُنہٕ تَران کینٛہہ کُس چھُ۔ تِم کیٛاہ سا گٔے؟ بے سبقہٕ اِشارٕ ناوُت۔ تِمَن چھِ وَنان بے سبقہٕ اِشارٕ ناوُت۔ مثال، کٲنٛسہِ، وۄنۍ کیٛاہ پَتہ چھُ کٲنٛسہِ مُتعلِق یا کانٛژھا گوٚژھ آسُن۔ مثال، ہر کانٛہہ، کۭتیٛاہ، واریاہ، کینٛژَن۔ یُس اِشارٕ ناوُت دۄن جُملن یا جُملہٕ اَڑٮ۪ن رَلایہِ، اگر کانٛہہ اِشارٕ ناوُت آسہِ، یہِ رَلایہِ جُملن یا جُملہٕ اَڑٮ۪ن رَلایہِ، سُہ گوٚو رَلاوُن اِشارٕ ناوُت۔ اَتھ چھِ وَنان رلاوُن، اِشارٕ ناوُت۔ مثال، یِم، ییٚمۍ سُنٛد، یُس، ییٚمِس، یُس، یَس۔ یِم چھِ دۄن جُملن کیٛاہ کران؟ یِم چھِ پانہٕ ؤنۍ یِمن رلاوان۔ تہٕ اَتھ کیٛاہ سا چھِ أسۍ وَنان؟ رلاوُن اِشارٕ ناوُت۔ یِم اِشارٕ ناوُت تہٕ ہُم سوال لیکھزیو تُہۍ، تہٕ اِنشاءاللہ باقی سوال کرو۔